مگر بیان کوٚر میانہِ کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلمن 1400 ؤری برونٛٹھ، دوٚپُن، میانیو صحابو، میانیو مۄنجو، پننٮ۪ن عیالن، پننٮ۪ن اولادن دیٖزیو ترٛےٚ چیٖز۔ کٔژ چیٖز؟ ترٛےٚ چیٖز۔ اگر تُہۍ ؤنِو نہٕ، تیٚلہِ یی نہٕ مزٕ۔ کٔژ چیٖز؟ اے سانہِ محبوب، زون ہوے کیٛاہ دِموکھ؟ تُہۍ چھا توجہ، یِم بچہٕ بیٚہنٲیِو پتھر، برائے مہربٲنی چھِ مےٚ کُن۔ آز چھُ ہر کانٛہہ مول بِدعت دِوان۔ ہر کانٛہہ مول۔ کیٛاہ دِوان بِدعت؟ نہ حظ، مےٚ چھُ اولاد، سُہ چھُنہٕ ماننٕے کینٛہہ۔ ہاں، مےٚ چھُ نیٚچوٗ، تٔمِس چھُنہٕ یَژھنٕے کینٛہہ۔ موج وَنان، مےٚ چھِ کوٗر، تٔمِس چھُنہٕ یَژھنٕے کینٛہہ۔ ہاں، پننہِ پننہِ آیہِ ہر کانٛہہ دَپان، بہٕ چھُم، مےٚ نہ حظ یَژھنٕے، أمِس نہ حظ یَژھان، ییٚمِس نہ حظ یَژھان۔ تُہۍ چھا توجہ مےٚ کُن سارنٕے؟ ؤنِو سٲری یا رسول اللہ، توجہ برائے مہربٲنی۔ ہر کانٛہہ موج دَپان، کوٗر دِژنم خۄدایَن، مگر یَژھنٕے نہٕ۔ کوٗر تہِ نافرمان، نیٚچوٗ تہِ نافرمان، کَسٕنۍ؟ نہ، ؤنِو سٲری۔ اچھا کِنہٕ نہٕ؟ مگر پروردگار کائناتن فرموو قرآن مجیدس منٛز، اگر ژےٚ قرآن دِژاتھ أمِس کورِ، اگر قرآنٕچ تلاوت دِژایتھ اولادس، أمِس ترِ ہا پانے فکرِ مول کیٛاہ گوٚو تہٕ موج کیٛاہ گٔے۔ تی یا؟ ییٚلہِ نہٕ دیُتہَسٕے، أمِس کیٛاہ ترِ فکرِ؟ کیٛازِ یہِ چھُ رۄب سُنٛد عادت، یہِ چھُ پروردگار ونان۔ رۄب کیٛاہ دپان؟ اللہ فلا، رۄبِ کائنات فرماوان، عبادت کٔرِو خۄدایہِ سٕنٛز۔ عبادت کٔرِو، ؤنِو سٲری، عبادت کٔرِو۔ مگر وبالوالدین احسانا، ییٚتہِ تُہۍ پروردگار کائنات سٕنٛز اطاعت کٔرِو، رۄبِ کائنات سٕنٛز بندگی کٔرِو، رۄبِ کائنات سٕنٛز وفادار بٔنِو، تتہِ کٔرِو پننٮ۪ن مالٮ۪ن ماجٮ۪ن سۭتۍ رٕتۍ۔ ؤنِو سٲری، کیٛاہ کٔرِو؟ مگر یہِ ترِ تٔمۍ سٕے فکرِ، ییٚمۍ قرآن پوٚرمُت آسہِ۔ کیٛاہ آسن پوٚرمُت؟ قرآن پوٚرمُت۔ تٔمۍ سٕے آسہِ فکرِ تران، تٔمۍ سٕے ترِ فکرِ مول کیٛاہ گوٚو۔ یہِ کرٮ۪س آلو تہٕ یہِ کرٮ۪س، أمِس ترِ پانے فکرِ۔ رۄبِ کائناتن چھُم دوٚپمُت، ییٚلہِ مول موج آلو کری، وقل لہما قولا کریما، ادبہٕ سان کر ماجہِ آلو، ادبہٕ سان کر مٲلِس آلو۔ یہِ ترِ تٔمۍ سٕے فکرِ، ییٚمۍ قرآن آسہِ پوٚرمُت۔ یہِ ترِ تٔمۍ سٕے فکرِ، ییٚمِس پروردگارن فرمو، فلا تقل لہما اف ولا تنہرہما۔ رۄبِ کائنات دپان، أمِس رۄبِ کائنات، أمِس جوانس، أمِس میانہِ بیٚنہِ دپان چھُ، اے میانہِ مۄنجہِ کورِ، اے جوانا، اے جوانا، رۄب گژھن مُخاطب، رۄب چھُس دپان، فلا تقل لہما اف، یِنہٕ أمِس مٲلِس ماجہِ زانٛہہ اُف تہِ زورٕ آسہِ کران۔ کتھ چھنہٕ شاید فکرِ تران کینٛہہ۔ اُف تہِ کٔرۍ زِ نہٕ، مگر یہِ کس ترِ فکرِ؟ یہِ چھُ قرآن پرن وول آسہِ۔ ؤنِو سٲری، ؤنِو سٲری۔ ہتا کۭژاہ تبٲہی مچٲومٕژ۔ کُس تہٕ کس سُنٛد؟ کانٛہہ چھُنہٕ کٲنٛسہِ ہُنٛد وفادار، نیٚچوٗ نہٕ مٲلۍ سُنٛد وفادار، کوٗر نہٕ۔ ہے، ؤنِو سٲری ماجہِ ہٕنٛز۔ أکِس آلوس 10 آلون تہِ چھُنہٕ وٕنکیٚس بچہٕ واپس آلو۔ کٲم ماننٕچ چھنہٕ کتھے، کٲم ماننٕچ چھنہٕ کتھے۔ مول چھُ دپان، گوٚبرا، یہِ کرتا یہِ کٲم۔ نیٚچوٗ دپان، ہتا پانس چھے نا مالہِ آسان، بہٕ کرٕ پانے۔ استغفر اللہ۔ استغفر اللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ آ میانیو جوانو، اسی لیے پہلے میں نے ایک بات بتا دی، یِمن بچن کٔرِو ویلکم، یِمن کٔرِو خوش آمدید، ییٚلہِ تہِ یِم کانٛہہ دیٖنٕچ کٲم کرن۔ آ میانیو جوانو، اوے چھُ تحریٖکِ صوت الاولیاء وٕنکیٚن جے اینڈ کے یس منٛز کٲم کران، ژۄپٲرۍ پھیران، یِہوے پیغام تِہُنٛد، جوانن سُدھاران۔ اکہِ دۄہ یِوان اکھ کمیٹی بناونہٕ، راتھ آیہِ بیٛاکھ کمیٹی بناونہٕ۔ نہ حظ داوودی صٲب، یِم کمیٹی کیٛازِ چھِ یِوان بجا بناونہٕ؟ دپان تاکہِ جوانس منٛز یی سُدھار، بیٚنہِ منٛز یی سُدھار، أمِس جوانس یی سُدھار، بُزرگن منٛز یی سُدھار، کورِ منٛز یی پنُن سُدھار۔ یہی تو ایک فکر ہے۔ دیندارس چھِ آسان عام تمام گناہ گارن ہٕنٛز فکر، ییٚمِس دیٖنٕچ صلٲحیت آسہِ، مگر یہِ دیٖنہٕ نِش دوٗر روٗد، أمِس چھَنہٕ دیندار سٕنٛز ہمدردی تہِ آسان زٕہٕنۍ۔ بے شک، نعرۂ تکبیر، نعرۂ رسالت، آل جموں و کشمیر تحریک صوت الاولیاء، درسگاہ فیضان اولیاء، علماء اہل سنت۔ عزیزو، بزرگو، نقاب پوشی چھے آز؟ حضرت قرآن کانفرنس چھِ، ژٕ ہا گوٚژھُکھ خۄش گژھُن۔ ژٕ گوٚژھُکھ کیٛاہ گژھُن؟ خۄش۔ وَن بَڑِ۔ خۄش۔ ژٕ گوٚژھُکھ لارُن لارُن یُن۔ یِمن بچن گوٚژھُکھ ژٕ مال ترٛاوُن نٲلۍ۔ دَپٮ۪کھ، امام صٲب چھُس بوے، ژٕ گوٚژھُکھ أمِس تہِ مال ترٛاوُن نٲلۍ۔ اَمہِ کٮ۪ن منتظمیٖنن تہِ گوٚژھُکھ خۄش گژھُن۔ پٔزۍ پٲٹھۍ چھُوا تۄہہِ تھوٚومُت ییٚتہِ محفِلہِ حضرت رسول اکرم؟ صلی اللہ۔ پٔزۍ پٲٹھۍ چھوا تھٲومٕژ محفِلہِ قرآنِ پاک؟ پٔزۍ پٲٹھۍ چھوا تھٲومٕژ عظمتِ قرآن کانفرنس؟ پٔزۍ پٲٹھۍ چھوا دوٗرِ کۄلگامہِ پٮ۪ٹھ علماء گام، اسلام آباد پٮ۪ٹھ علماء أنۍمٕتۍ؟ نہ حض، یہِ چھُ تُہنٛدِ خٲطرٕ مُبارک۔ تُہۍ چھا توجہ مےٚ کُن سارنٕے؟ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو جوانو، عرض اوسُس کران، ییٚمہِ قرآنِ مقدس پوٚر، کیازِ پروردگارِ کائنات سٕنٛدۍ ٹٲٹھۍ نبیَن فرموو، ؤنِو صلی اللہ علیہ، القرآن حبل اللہ۔ او میانیو صحابو، نبی صٲب پننٮ۪ن صحابن واو پران، او میرے صحابو، او میانیو امتیو، القرآن حبل اللہ۔ اللہ کی رسی مضبوطی سے پکڑ لو، گمراہ نہیں ہو جاؤ گے، شرابی نہیں بن جاؤ گے، بدکار نہیں بن جاؤ گے، زانی نہیں بن جاؤ گے، اور وہ باقی انجیکشن نہیں لگاؤ گے، ٹیبلٹ بھی نہیں کھاؤ گے۔ جب تم اللہ کی رسی مضبوطی سے پکڑو گے، میانہِ نبی زُو ونے، پان ونے، چانٮ۪ن تِمن پایہِ مبارکن، وہ اللہ کی رسی کیا ہے، کس رسی کو مضبوطی سے پکڑنا ہے؟ میون ٹوٹھ نبی فرماوان، القرآن حبل اللہ، اللہ کی رسی کلام اللہ ہے۔ سبحان اللہ۔ اللہ کی رسی قرآن ہے۔ قرآن سے جڑ جاؤ گے، شراب سے دور رہو گے۔ قرآن سے جڑ جاؤ گے، ماں باپ کے فرمان بردار بن جاؤ گے۔ قرآن سے جڑ جاؤ گے، نبی کے فرمان بردار بن جاؤ گے۔ قرآن سے دور ہو جاؤ گے تو یاد رکھ لینا، نہ تم خدا کے بنو گے، نہ تم نبی کے بنو گے۔ ماں باپ کی تو بات ہی نہیں ہے۔ بے شک، بے شک۔ تُہۍ چھا مےٚ کُن سٲری؟ اوے فرمووُکھ، القرآن حبل اللہ۔ یُس یہِ قرآن چھُ، یہِ چھُ رۄب سٕنٛز۔ ؤنِو زُوہا وَنہو۔ یہِ چھُ رۄب سٕنٛز رَس۔ القرآن حبل اللہ۔ یہِ چھُ رۄب سٕنٛز رَس۔ اَتھ چھے تھپھ۔ کامیاب چھُکھ۔ کیٛاہ چھُکھ؟ جوان جوان، یہِ زُو پَنُن کیٛاہ چھُکھ؟ آ، بلاے لگہو تُہنٛزن یِمن چشمن، یِمو وٕچھان چھُو۔ کیٛاہ چھُو؟ کامیاب۔ تھپھ کتھ کٔرِو؟ قرآنس، رۄب سٕنٛز رَسہِ۔ قرآن پران کُن موٗدُکھ، قرآن پران کُن زِندٕ روٗدُکھ، قرآن پران پران کُن زِندٕ روٗدُکھ، قرآن پران پران سوٗر کُن گوٚوُے، قرآن پران پران دوٚد منظوٗر۔ نعرۂ تکبیر، نعرۂ رسالت، عظمت قرآن کانفرنس۔ آجا سنو میانیو جوانو، میانیو ماجو، میانیو بینیو، میانیو بزرگو، تم بھی سوچ لینا، تم بھی سمجھ لینا، دماغ ذہن تھٲیِو تُہۍ یوکنُے۔ اگر وۄنۍ کٲنٛسہِ بچہٕ آسہِ درسگاہ ترٛاونُے، أزکہِ پتہٕ کوٚت ترٛایس؟ درسگاہ۔ اگر یژھان چھُ پروردگارِ کائنات گوٚژھ مےٚ قیامتُک دۄہ انعام دیُن، تیٚلہِ ہا دِ پروردگارا چھُے دپان، میون ٹوٹھ نبی چھُے دپان، تیٚلہِ بناوُن بچہٕ دیندار۔ اوے کریو مےٚ گۄڈے عرض، نبی صٲبن فرموو، کٔژ چیٖز دِیِو بچن؟ ترٛےٚ چیٖز۔ حُبِّ نبیکم، گۄڈٕنیُک چیٖز گوٚو نبی صٲبُن محبت۔ سبحان اللہ۔ کمیُک محبت؟ نبی پاکن ہُنٛد۔ قرآنس پرنس چھُ شوٗب نبی صٲبنہِ محبت سۭتۍ۔ نمازن شوٗب نبی صٲبنہِ محبت سۭتۍ، حج کرنس شوٗب نبی صٲبنہِ محبت سۭتۍ۔ نبی کا محبت نہیں تو نماز ضائع، حج ضائع، روزے ضائع، قرآن پڑھنا ضائع، سارا عمل ہی بیکار ہے۔ ولا تبطلوا اعمالکم۔ یُس نہٕ نبی سُنٛد وفادار، رۄب چھُس دپان، چانہِ عملہٕ گٔے بٲطِل، چانٮ۪ن عملن چھُ تِتھے پٲٹھۍ نار لگان، یِتھ پٲٹھۍ زیُن دٔزِتھ سوٗر بنان۔ استغفر اللہ۔ سارنٕے عملن چھُ شوٗب، سُہ گوٚو نبی صٲبنہِ محبت سۭتۍ۔ سورُے نبی چھُ دپان، اوے صلی اللہ علیہ وسلم، گۄڈٕنیُک چیٖز یی پننٮ۪ن بچن کیٛاہ؟ حُبِّ نبیکم۔ گۄڈٕنیُک چیٖز گوٚو بچن کیٛاہ؟ نبی صٲبُن۔ یا ؤنِو سٲری۔ چٲنِس بچس آسہِ ہا بٲتھ یاد، تہٕ نعت پرُن گوٚوا شرک؟ وَن سا، وَن سا۔ چٲنِس بچس آسہِ ہا سورُے منتر بنتر یاد، مگر نعت پرُن گوٚوا شرک؟ درود حضور گوٚوا پرُن شرک؟ چون بچہٕ پرِ ہا نعت، ژٕ دپے سا، یہِ کیٛاہ پوٚرُتھ؟ ہاے افسوس، ہاے افسوس، ہاے افسوس۔ چون بچہٕ تھایہِ ہا دٲڑ، ژٕ دپے سا، گوٚبرا، یہِ کیٛاہ کوٚرُتھ؟ نہ، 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 نہ۔ یُس نبی صٲبُن وفادار آسہِ، تٔمۍ سُنٛد راتھ دۄہ گژھِ آسُن ذِکرِ رسول اکرم۔ تُہۍ چھِو مےٚ کُن سٲری؟ ؤنِو سٲری، یا رسول اللہ۔ حُبِ نبی وَنَے کَتھ چھِ۔ یہِ زیٹھِ نا وۄنۍ، تیٚلہِ مۄکلہِ یہِ ژےٚ راتھ تہِ مۄکلہِ نہٕ کِہیٖنۍ۔ مےٚ چھُنا بدل کَتھ وَنٕنۍ۔ مگر گۄڈٕنیُک چیٖز چھُنا دیُنُے نبی صٲبُن محبت۔ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ۔ تہِ وَنَے ژےٚ بہٕ أکسٕے پوینٹس منٛز، سُہ گوٚو صدیق اکبر رضی اللہ تعالیٰ عنہ، یُس عرض کران، اے میانہِ محبوب، پان وندے، عیال وندے، اے میانہِ جوانا، ییٚمۍ نبی صٲبن مکہ معظمہ پٮ۪ٹھ ہجرت کٔر مدینہ پاکس، اتی دوٚپُن صدیق اکبرس، اے صدیق اکبر، ژٕ تہِ روٗزِ تیار۔ صدیق اکبرس اوس مول، أمِس اوس ناو ابو قحافہ، أمِس اوس اَمہِ ساتہٕ ایمان اننہٕ، یعنی یہِ اوس نابینا تہِ، أمۍ اوٚن گرِ سورُے مال، اتھ منٛز تھاین یورٕ کنہِ وغیرہ بٔرِتھ، وۄتھ درٛاو۔ اے میانہِ محبوب، ووٚن میازو، اے صدیق اکبر، یہِ کیٛاہ چھُے؟ دوٚپنس، یہِ حض اوٚنُم گرِ مال۔ مےٚ دوٚپ، خبر ضروٗرت ما پیٚیہِ، مال کیٛاہ میانہِ محبوب، بہٕ وَنَے زُو تہِ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ اوے کوٚرنس عرض میانہِ محبوب، اے میانہِ تاجدار، بہٕ وَنَے یہِ زُو، بہٕ حض چھُس صدیق اکبر، مگر بہٕ چھُس دپان، مےٚ گٔژھ نہٕ کانٛہہ تہِ کٲم آسٕنۍ۔ وَن سا، وَن سا۔ مےٚ گٔژھ نہٕ کانٛہہ تہِ کٲم آسٕنۍ۔ اے صدیق اکبر، تیٚلہِ کیٛاہ؟ دوٚپُن، انظر الی وجہی۔ اے میانہِ محبوب، اَکٕے کٲم گٔژھٕم آسٕنۍ، راتھ دۄہ وٕچھے تھلہِ تھلہِ اَتھ رویس یا رسول اللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ یا ؤنِو سٲری۔ مسجد منٛز چھُ یوٚتام آیت الکرسی، گۄڈٕ چھُنہٕ وۄنۍ آیت الکرسی تہِ پَران، سۄ تہِ مۄکلے کَتھٕے۔ ؤنِو سٲری۔ ژٕ ووٚٹُکھ۔ ربن دوٚپ، وَلہٕ ژےٚ ووٚٹُتھ، بہٕ اَنہٕ ووٹے پٮ۪ٹھٕ یَتھ۔ وَدُن کوتاہ وَدَکھ؟ چون وَدُن کَرِ کیٛاہ؟ ژٕ وَد گۄڈٕ پنٛنِس قٕسمَتَس۔ گۄڈٕ وَدو أسۍ پنٛنِس تقدیٖرَس۔ تُہۍ چھا مےٚ کُن سٲری؟ گۄڈٕ چھُ اَسہِ پرٛٲنۍ پانَس وَدُن، یُس ژےٚ اسلافَن ہُنٛد طریٖقہٕ ترٛووُن، سُہ اَن ژٕ واپَس، مسلہٕ گژھِ حل۔ بے شک، بے شک۔ مسلہٕ گژھِ حل۔ ہے، وَن سا بٔڑی، بہٕ چھُس پنٛنٮ۪ن اسلافَن ہُنٛد سُم طریٖقہٕ بوزان، بہٕ وَنہٕ نہٕ اَتٮ۪س کِتاب وغیرہ، سُہ گوٚو پَتہٕ، مگر ییٚلہِ بہٕ بوزان چھُ پنٛنٮ۪ن اسلافَن، پرٛٲنۍ بُزرگ سٲنۍ جدِ اجداد یۄس کٲم کران ٲسۍ، اگر وۄنۍ بہٕ کانٛہہ بُزرگ تھوٚد تُلَن، نہ حض ییٚتہِ کٔہل سٲری گژھان ٲسۍ، تُہۍ کیٛاہ ٲسِو کران؟ ہُمۍ دوٚپ، یہِ چھُنہٕ کُنی۔ تٔمۍ دوٚپُس، وَلہٕ، ییٚلہِ نہٕ یہِ کُنی چھُ، ژٕ تہِ تھاووتھ نہٕ کُنی۔ ؤنِو سٲری۔ بہٕ اوسُس آز نٮ۪مازِ برونٛٹھ بِڈر کۄکر ناگس منٛز، تَتہِ تہِ اوس چلان نٮ۪مازِ استسقا۔ گوٚو تَتہِ تہِ نٮ۪مازِ استسقا۔ نہ حض، مہ پرنٲیہو گٔے کتھ بَرن۔ یِمن ہے أنٛدرَے بُغض چھُ، یِمن کیٛاہ کرِ؟ تُہۍ چھا توجہ مےٚ کُن؟ سارنٕے ہا؟ ییٚلہِ أسۍ یِمن دربارن منٛز یِوان ٲسۍ، یِم ٲسۍ وسیٖلہٕ بنان۔ مےٚ کُن چھا توجہ؟ در وقتِ رسول اکرم صلی اللہ علیہ وسلم، نبی صٲب وسیٖلہٕ بنان، نبی صٲب ییٚلہِ ظٲہری انتقال گژھان، ظٲہری پردٕ کران، لُکھ یِوان عائشہ صدیقس، عائشہ، روٗدٕے نَے پٮ۪وان، أسۍ کیٛاہ کرو؟ دپان چھا، گٔژھِو نبی صٲبنِس روضہ مبارکس پٮ۪ٹھ، کٔرِو پٮ۪ٹھٕ سوراخ۔ سبحان اللہ۔ سبحان اللہ۔ زٕ دار کٔرِو آسمانس تہٕ نبی صٲبس درمیان گژھِ نہٕ کانٛہہ پرابلم روزٕنۍ، کٕہٕنۍ تہِ پردٕ روزُن، روٗد ہپے وۄنۍ۔ یِم گژھان کوٚرُکھ اَمہِ آیہِ، اَتہِ ما روٗد وۄنۍ کانٛہہ پردے آسمانس تہٕ اَتھ نبی صٲبنِس، یعنی جسد و مبارکس درمیان؟ رۄبِ کائناتن ترٛٲو بٲرِش۔ سبحان اللہ۔ ییٚتہِ اوس پۄپھ پیرانِ پیر عبدالقادر جیلانی۔ رضی اللہ عنہ اوس پۄپھ، أمِس اوس ناو حضرت عائشہ۔ عائشہ۔ أمِس آیہِ بغدادٕکۍ لوٗکھ، دوٚپُن، عائشہ، دستگیٖر سٕنٛزِ پۄپھی، روٗدٕے نَے پٮ۪وان، بٲرِشٕے نَے پٮ۪وان، قحط سٲری ہسا گٔے۔ وۄنۍ کیٛاہ کَرٕ؟ اچھا، ؤلِو، کانٛہہ پرواے نہ چھُ۔ أمۍ تُج یِتھَے پٲٹھۍ ماز أنِس کِتابَن منٛز لیٖکھِتھ۔ أمۍ تُج لَجہِ ہنا اَکھ، دیُتُن پنٛنِس صحنَس پھَش۔ دوٚپُن، رۄبا، مےٚ دیُتُے پھَش، چھِرکاو دی چھُ وۄنۍ چون۔ سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت، غوث کا دامن۔ مےٚ دیُتُے ڈُوَن پھَش۔ مےٚ تھوٚو یہِ ڈوٗن پھٔلۍ دِتھ، چھِرکاو دِنۍ چھِ چٲنۍ کٲم۔ دوٚپُن، أمِس اوس یُتُے وننَے، رۄبِ کایناتن ترٛٲو وٲرِش۔ پَر ژٕ نٮ۪ماز راتھ دۄہ کُنی۔ یا مۄکلیو، مگر ووٚتھ سانیو کردارو۔ ہاں؟ اَسہِ دوٚپ سلام پھِرِو تہٕ ؤتھِو نیٖرِو۔ رَٹھ مے کانٛگٕر تہٕ وٕچھ مے۔ پتہٕ دَپان شٲعر، دوٚپُن، وضوٗ کٔرِتھ اَندر ژاکھ، نٮ۪بر درٛاکھ تہٕ پتہٕ چھُو بیٛاکھ۔ اَندر ییٚلہِ ژاو، نٮ۪مازا پٔرٕن، اَتہِ کوٚرُن پہرا، ہاں، اُکُن یِکُن۔ پتہٕ ییٚلہِ نٮ۪بر درٛاو، یہِ اوس تَمہِ کھۄتہٕ بدتر، یُتھ یہِ یورٕ گٔیاو۔ اَتہِ ییٚلہِ سُدھریوٕے، پتہٕ چھِ أزی کَتھا۔ ؤنِو سٲری، ترٛوو نہٕ اَسلافن ہُنٛد طریٖقہٕ؟ ترٛووا کِنہٕ نہٕ؟ نہ، تُہۍ نے چھِ وَننٕے، ییٚلہِ اَسلافن ہُنٛد طریٖقہٕ اَسہِ ترٛوو، اللہ تعالیٰ کٔرِن رحم، اَسہِ چھُ خار تہٕ ذلیٖل گوٚو نہٕ کٕہٕنۍ۔ آز وٲتۍ أسۍ پٔتِم کینٛہہ رٮ۪تھ بارو دِوان، خۄدایا بٲرِش، خۄدایا بٲرِش۔ مگر آز وَنہوس، رۄبِ کایناتا، آز آیی أسۍ چٲنِس نبی سٕنٛدِ لولہٕ۔ کٔرِو اَتھٕ نٮ۪بر سٲری۔ بے شک۔ رۄبِ کایناتا، آز آیی أسۍ چانیو اولیاء کرامو ہٕنٛدۍ لولہٕ۔ ترٛاو نزوٗلِ رحمتِ باران۔ برساو رحمتٕچ بٲرِش، اَن زِراعتُک بہار، ہاو دٔدمٕتِسن بہار۔ باغہٕ وٲلۍ چھِ آز باغہٕ والٮ۪ن تہِ کر یٲری، زٔمیٖندار بیشن تہِ یٲری، کورِ مالٮ۪ن تہِ یٲری، گوٚبرٕ مالٮ۪ن تہِ یٲری، کورِ مالٮ۪ن سٲری سامان۔ کۭژاہ بیٚنہِ چھِ گرن منٛز پاوے، اَتھٕ دٲرِتھ رۄبِ کایناتا سوزُکھ رٕتۍ خریٖدار۔ عالمہٕ چٮ۪ن کورٮ۪ن کر پنٕنۍ پردٕ پوشی۔ بتہٕ فعلِ رسولِ اکرم۔ گۄڈٕنیُک چیٖز فرموو نبی صٲبن، تُہۍ ما تھٔکِو لگہو بلاے؟ تَلہ ؤنِو سٲری، تَلہ تُلِو اَتھٕ تیٚلہِ تھوٚد۔ دِیِو گوٲہی، أسۍ چھِ اُمتی رسولِ اکرم۔ چھا انشاءاللہ یِہوٚے صحن گژھِ کھڑ جمع اَسہِ روزُن انشاءاللہ۔ یِہوٚے صحن روزِ اَسہِ گواہ پگاہ۔ نہ حظ یِمو أسۍ پٔزۍ تَتھ صحنَس منٛز آمٕتۍ۔ ہاں؟ یہِ تہِ گژھِ اَسہِ گوٲہی دیُن۔ اہن حظ، أسۍ چھِ چٲنۍ اُمتی یا رسول۔ یہِ چھِ چٲنی مِنت، ژےٚ ہیٚکِتھ أسۍ مَٹہِ، أسۍ نَے نہ ژےٚ لایق چھِ۔ مگر چٲنۍ چھِ مِنت یا رسول اللہ۔ وۄنۍ کٔژ چیٖز۔